10مہِ دۄہُک دُعا۔ اللهم اجعلني فيه من المتوكلين عليك، واجعلني فيه من الفائزين لديك، واجعلني فيه من المقربين إليك، بإحسانك يا غاية الطالبين. بار خدایا، أزکہِ دۄہ کر مےٚ تِمن لوٗکن منٛز شُمار یِم ژےٚ پٮ۪ٹھ توکل چھِ کران۔ اتھ منٛز دِ مےٚ تِمن لوٗکن سۭتۍ قرار یِم چانہِ بارگاہہِ منٛز کامیاب چھِ۔ بیٚیہِ کر مےٚ پٮ۪ٹھ بیٛاکھ احسان کہِ مےٚ دِ پننٮ۪ن قریبی لوٗکن منٛز قرار۔ اے سُہ خدا یُس تمامن منگن والٮ۪ن ہُنٛد مطلوب و مقصود۔